السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس وائرل ویڈیوس متعلق کتھ۔ دوستو، یُس زن یہِ ویڈیو چھُ، یہِ چھُ أکِس لڑکس رِلیٹڈ، یُس زن بارہمولہ پٹنس منٛز چھُ روزان آسان۔ دوستو، یہِ چھُ اوسمُت تُجہِ کٕنان۔ دوستو، أمۍ چھُ نیٖٹُک ایگزام دیُتمُت، أمۍ چھُ گۄڈنِچی چانسہٕ منٛز یہِ کالِفاے کوٚرمُت۔ دوستو، ساروی کھۄتہٕ گۄڈٕ کرٕ بہٕ تۄہہِ برونٛہہ کَنہِ اکھ ویڈیو کلپ پلے۔ دوستو، امہِ برونٛٹھ اگر تُہۍ میانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرزیو سبسکرائب۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ السلام علیکم۔ وٕنکیٚس چھِ نیوٕز اکھ وائرل حظ، یُس تۄہہِ فوٹوگرافس منٛز یہِ لڑکہٕ چھُون وٕچھان، أمِس چھُ ناو مہراج الدیٖن۔ مہراج الدیٖن صٲب چھِ تُجہِ کٕنان حظ پٹن بارہمولہس منٛز۔ یہِ چھُ روزن وول تہِ اتہِ کُے حظ، پٹن بارہمولہُک۔ تہٕ مہراج الدیٖن صٲبن چھُ نیٖٹُک ایگزام دیُتمُت تہٕ أمۍ چھُ کوٚرمُت کالِفاے گۄڈٕنِکسٕے چانسس منٛز۔ سٮ۪ٹھاہ خوش قسمتی ہٕنٛز کتھ چھِ کہِ یہِ سون بوے مہراج الدیٖن صٲب تُجہِ کٕنان تہٕ پتہٕ پنُن ایگزام دیُن تہٕ ایگزام پتہٕ کالِفاے کرُن گۄڈٕنِکسٕے چانسس۔ دوستو، تۄہہِ آسِوٕ ویڈیو کلپ وٕچھمٕژ۔ دوستو، یہِ بِچور چھُ اوسمُت تُجہِ کٕنان۔ دوستو، أمۍ چھُ پتہٕ نیٖٹُک ایگزام دیُتمُت تہٕ گۄڈٕنِچی چانسہِ منٛز کالِفاے کوٚرمُت۔ دوستو، تُہۍ کیٛاہ چھِو أہنٛدِ رِلیٹڈ ونان؟ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗری۔ چلو دوستو، مِلو کُنہِ نٔیِس ویڈیوس منٛز۔ اللہ حافظ۔